السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے، تتھ چھُ ناو وادی لولاب۔ دوستو، تتہِ سپدیو یہِ واقعہ، یعنی اکھ لۄکٕٹ کوٗر، ییٚمِس حظ عمر ٲس خٲلی 8، أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ۔ دوستو، یہِ ویڈیو ٲسۍزیو اینڈس تام وٕچھان، یعنی ویڈیو اینڈس تام وٕچھنہٕ سۭتۍ چھِ برابر انفارمیشن تۄہہِ لگان۔ دوستو، یہِ واقعہ سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے وادی لولاب، ییٚتہِ اکھ گام چھِ، تتھ چھُ ناو ٹیٖکی پورہ۔ وننہٕ چھِ یِوان اکھ کوٗر، ییٚمِس حظ عمر خٲلی 8 چھِ ٲسمٕژ، أمِس چھُ اوسمُت ناو ثانیہ۔ وننہٕ چھِ یِوان کہِ ٹیٖکی پورہس منٛز چھِ اکھ نالہٕ، یہِ چھِ تتھ منٛز گٔمٕژ۔ پتہٕ ییٚلہِ یہِ انفارمیشن ساروٕنۍ لٔج اتہِ کٮ۪ن پتہ، تِم چھِ آمٕتۍ تہٕ نِمٕژ چھِکھ یہِ ہاسپٹل سۄگام۔ تتہِ چھِ ڈاکٹرن کٔرمٕژ یہِ ڈِکلیئر، ووٚنمُت چھُن یہِ چھِ گُزریمٕژ۔ خدا کرے أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ پرٛٮ۪تھ کُنہِ گرس منٛز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یعنی تِمن گژھِ نہٕ زیادٕ دیُن اورٕ یورٕ پھیرنہٕ کینٛہہ، کیازِ کہِ یِتھے پٲٹھۍ سپدیو راتھ تہِ اکھ واقعہ ڈسٹرکٹ کۄپوٲرِس۔ ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے آوورہ، تَتہِ سپدیو یعنی اکھ لڑکہٕ یُس مِسِنگ چھِ، تقریباً گٔے تٔمِس 5-6 دۄہ تہٕ وٕنہِ چھِنہٕ سُہ اَتھِ لگٲنی۔ بہٕ چھُو تۄہہِ یِہوٚے گُزٲرِش کہِ پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، بیٚیہِ ٲسۍزیو پننٮ۪ن گرِکٮ۪ن شُرٮ۪ن تھاوان ہٮ۪س، یِمن ٲسۍزیو نہٕ زیادٕ دِوان اورٕ یورٕ پھیرنہٕ کینٛہہ۔ آز چھِ جانور تہِ پھیران، بیٚیہِ چھِ باقٕے خطرٕ تہِ آسان۔ بہٕ چھُو تۄہہِ یِہوٚے گُزٲرِش کہِ أمِس کورِ خٲطرٕ کٔرۍزیو دُعا، خدا کرِ أمِس جنت الفردوس عطا۔ بیٚیہِ اگر تۄہہِ اَتھ مُتعلِق کانٛہہ راے آسیو، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔